اعوذ باللہ السمیع العلیم من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، لا حول ولا قوة الا باللہ۔ اما بعد، قال سبحانہ وتعالی فی کتابہ المتین۔ بسم اللہ الرحمن الرحیم۔ قل جاء الحق وزهق الباطل ان الباطل کان زهوقا۔ افسوس چھُ ییٚمہِ کتھِ ہُنٛد کہِ تِمن انسانن ہٕنٛدِ خٲطرٕ یِم بے وجہ، بے تُکی کتھٕ کرن وٲلۍ چھِ، یِمن نہٕ اصل نہ چھِ فلسفی کتھ فکرِ تران، نہ چھِ یِم فلسفس لایق، نہ چھُ تِمن نِش تمہِ قٕسمُک علم تہٕ امہِ قٕسمٕکۍ عظیٖم شخصیت، یتھ منٛز سون آقایہِ محترم جناب ذاکرِ اہلِ بیت، بہٕ کم القاب ونہاو أمِس جنابس۔ تہٕ بہرحال جناب انیس صٲب، یِمو راتھ چاڈورہس منٛز مرثی دوران اکھ حکمت بیان کٔر، یعنی کہِ تِمن عزادارن تہٕ باقین تِمن غیر عزادارن ہٕنٛدِ خٲطرٕ یہِ سونٛچ دیُت کہِ لوٗکھ چھِنہٕ یِوان امام حسین سید الشہداء علیہ الصلوۃ والسلام سٕنٛزِ مجلس منٛز امہِ خٲطرٕ کہِ تِم چھِ بتہٕ کِنۍ یوت یِوان، نہ، تِم چھِ فقط یِوان امہِ خٲطرٕ، یِمو عزادارو راتھ ژوڈرس منٛز بتہٕ اوس تُلمُت سۭتۍ، تتہِ کیو عزادارو تہِ اوس بہتریٖن انتظام، تتہِ کیو لوٗکو تہِ اوس بہتریٖن انتظام کوٚرمُت۔ بہرحال، آقایہِ محترم سُنٛد فرماوُن کہِ لوٗکن ٲس آمٕژ فِلمس سان گۄڈے کال دِنہٕ، بتہٕ أنۍزیو سۭتۍ۔ آقایہِ محترم اوس تٔتھۍ ضِمنس منٛز ونان کہِ لوٗکھ چھِنہٕ یِوان۔ أمۍ سٕنٛدِ وننُک، مثلاً، یُس أمِس بیان اوس، سُہ اوس یِہوٚے کہِ لوٗکھ چھِنہٕ امہِ موٗجوٗب یِوان کہِ أسۍ گژھو مرثین پٮ۪ٹھ ناٹہٕ بتہٕ کھٮ۪نہٕ خٲطرٕ۔ افسوس چھُ تِمن انسانن تہٕ تِمن ہٕنٛزن عقلن خٲطرٕ، یِم بے بُنیاد انسان بے بُنیاد کتھٕ کران چھِ تٔمِس عظیٖم شخصیتس مُتعلق۔ واللہ، اگر مےٚ آسہٕ مرثی تران تِتھ پٲٹھۍ فکرِ کِہیٖنۍ، یِمن جنابن ہٕنٛز چھِ مےٚ بوزمٕژ راتھ تامتھ واریاہ لٹہِ۔ گۄڈٕنِچ لٹہِ چھِ مےٚ بوزمٕژ شِگن پورِ۔ تہٕ بہرحال، پروردگار تھٲیِن یِتھٮ۪ن ذاکریٖنن سلامت۔ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ واسطہٕ، یِم چھِو روح، تُہۍ کتھ چیٖزس چھِو پننہِ پٲٹھۍ ٹسنہٕ کران، کتھ چیٖزس چھِو تُہۍ ویڈیو کھالان؟ تۄہہِ چھو حکمت نمبرہ کانٛہہ نہج البلاغُک پوٚرمُت؟ تۄہہِ چھو حکمت امیر المومنین پتہ، حکمت کیٛاہ گٔیہِ؟ تُہۍ کیٛازِ چھِو بے تُکی کتھٕ کران تِمن عظیٖم شخصیتن مُتعلق، یِم قابلِ احترام چھِ، یِم قابلِ تحسین چھِ؟ تتھ برعکس چھِو تُہۍ تِم کتھٕ کران، تۄہہِ نہ چھُو پتہ قابلِ احترام کُس چھُ، صاحبِ عزت کُس چھُ، صاحبِ معرفت کُس چھُ، اسہِ کُس چھُ یِژھن مجلسِ امام حسین علیہ الصلوۃ والسلامن منٛز معرفت دِوان۔ یِتھۍ ذاکریٖن، یِمن کٔرِو قدر۔ واللہ، واللہ، امام زمانس پتھ چھِو یِم مثلِ ہیٖرٕ۔ ہیٖرٕ چھِو یِم، ہیٖرٕ۔ تُہۍ کیٛاہ چھُو، تۄہہِ کیٛاہ چھُو گوٚمُت؟ تُہۍ چھُو ہر چیٖزس پٮ۪ٹھ اکھ جوک بنٲیِتھ پنُن بازار گرم کران، پنُن پیج گرم کران، پننہِ کتھٕ گرم کران۔ خۄدا را ہیٚیِو سام، خۄدا را ہیٚیِو سام۔ اگر نہٕ تۄہہِ سام تگان چھو ہیٚنۍ، مےٚ بُلٲیتو پانس نِش، بہٕ ونو تۄہہِ کم حکمت چھِ اسہِ امیر المومنینن دِژمَژٕ، کِتھ پٲٹھۍ چھِ لوٗکن سۭتۍ کتھ کرٕنۍ، کِتھ پٲٹھۍ چھِ لوٗکن منٛز معرفت امیر المومنین بٲگراوُن، تہٕ کِتھ پٲٹھۍ کٔر أمۍ جنابن راتھ اتھ مجلسہِ منٛز کتھ، بہتریٖن کتھ دِژنَے ژےٚ۔ یعنی کہِ ژٕ عزادار چھُکھ نہٕ یِوان بتہٕ کھٮ۪نہِ، ژٕ چھُکھ یِوان معرفت امام حسین سید الشہداء خٲطرٕ۔ ژٕ چھُکھ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ معرفت خٲطرٕ یِوان۔ تتھ برعکس چھُکھ ژٕ نِوان سۄکھ مۄکھ پننہِ دٔلیٖلہٕ ؤنِتھ، بے تُکی کتھ ؤنِتھ، یِمن نہٕ کٕہٕنۍ اعتبار چھُ۔ اعتبار دار کتھ کر، تس انسانس متعلق کر تتھ کتھِ پٮ۪ٹھ کتھ۔ اگر خدا نخواستہ آقایہِ محترمس آسہِ ہے کُنہِ قٕسمٕچ سہو خطا گٔمٕژ، تیٚلہِ اگر ژٕ کرہکھ تہِ کتھ، ژےٚ اوسُے کتھ کرنُک شوق، مگر یِتھ پٲٹھۍ مہٕ کر کتھ۔ یِم چھِ بے تُکی کتھٕ۔ واللہ، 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 میون جان فدا أمِس آغس میٲنِس۔ أمِس آغس میٲنِس میون جان فدا، یُس واقعاً ژےٚ تامتھ چھُ سُہ سیٖرِ مولا واتناوان، یُس نہٕ ژٕ کِتابن منٛز میلی کینٛہہ۔ یِتھ پٲٹھۍ صاحبِ اُستادن چھُ ووٚنمُت، "پڑھ پڑھ گیا پتھر، لکھ لکھ گیا چور، جس پڑھنے سے صاحب ملا وہ پڑھنا ہے اور۔" سُہ اور یُس ژےٚ چھی، سُہ میلی ژےٚ یِتھٮ۪ن شخصیتن نِشن، تمہِ قٕسمُک، تمہِ معرفتُک علم میلی ژےٚ یِتھِس ذاکر اہلِ بیتس نِشن، یُس نہٕ ژےٚ کانٛہہ سۄ ٹرٕ دلیل، کانٛہہ سۄ ضعیف دلیل، کانٛہہ سۄ خرافات ونی۔ یہِ چھُ سُہ ذاکر واللہ، ییٚمۍ سٕنٛز مرثی مےٚ جگرس تٔرِتھ چھِ گژھان، ییٚمۍ سُنٛد کلام مےٚ جگرس تٔرِتھ تمامن عزادارن چھُ تران، کہِ سٲلِم چھِ انتظارس آسان امہِ قٕسمہٕ کٮ۪ن ذاکرن۔ پروردگار تھٲیِن سارنٕے ذاکرانِ آلِ محمدن سلامت، سٲنِس أمِس ذاکر صٲبس تہِ تھٲیِن سلامت۔ مےٚ چھُنہٕ تران فکرِ، أمۍ جنابن کیٛاہ ووٚن یتھ پٮ۪ٹھ تُہۍ کتھ کٔرِو۔ أمۍ ووٚن، ییٚتہِ اوس نہٕ انتظام، مثلاً بتُک، تمہِ پتہٕ تہِ آیہِ لوٗکھ، یعنی کہِ آواز یۄس ٲس آمٕژ دِنہٕ گۄڈٕنیتھ، تتھ منٛز اوس آمُت وننہٕ، پگاہ ہسا ییٖزیو تور، تِم حظ أنۍزیو کھٮ۪ن چٮ۪ن سۭتۍ۔ سۄے کتھ اوس آغائے محترم ونان، تمہِ پتہٕ تہِ ہسا آیہِ لوٗکھ جوک در جوک۔ اکھ عزادار بٔنِتھ امام حسین علیہ الصلوۃ والسلام سٕنٛز، بیٚیہِ چھُ تتہِ تٔمِس ولی خدایس، عارف باللہس، تٔمِس مظلوم شہید سٕنٛز زیارت، حضرت میر شمس الدین عراقی رحمہ اللہ سٕنٛز زیارت، امہِ تہِ آے سۭتۍ مومنیٖنن ہٕنٛز زیارت تہِ، سۭتۍ امہِ مجلسٕچ زیارت تہِ۔ کتھ پٮ۪ٹھ چھِو تُہۍ کلام کران؟ کم کتھ چھِو کران؟ خدایس نِش چھُو جواب دیُن، خدایس نِش چھُو جواب دیُن۔ یِمن انسانن چھِ پانے پٲزار پٮ۪وان، یِمن چھِ پانے پٲزار وسان، ییٚمہِ ساتن یِم ناتعلیٰ کلام چھِ کران، بے تُکی کتھ کران چھِ، یِمن نہٕ مقصد چھُ کِہیٖنۍ۔ آغائے محترم چھُ سُہ شخصیت، سُہ روح، سُہ فضا، سۄ برکت، اگر واللہ تگی نہ رٹٕنۍ، رستگار گژھکھ۔ أمۍ چھَنَے تٔمۍ سٕنٛز وَتھ رٔٹمٕژ، تٔمۍ سٕنٛز وَتھ گٲرمٕژ، مظلوم امام حسین علیہ الصلوۃ والسلام سٕنٛز وَتھ۔ اگر ژٕ أمِس جنابس نِش گٔژھِتھ، أمِس نِش استفادہ کرکھ، واللہ رٹکھ ژٕ تہِ وَتھ۔ یہِ کتھ ونہٕ ہاے نہٕ کینٛہہ، مگر مجبوٗر گوس یہِ وننہٕ خٲطرٕ۔ بہرحال، مےٚ چھُ کم ملاقات أمِس سۭتۍ گوٚمُت، أمِس جنابس سۭتۍ، واریاہ کم، یعنی کہِ بہٕ ونہٕ اکہِ یا دۄیہِ لٹہِ، اکہِ یا دۄیہِ لٹہِ فیس ٹُو فیس مِلیمٕتۍ، اکہِ یا دۄیہِ لٹہِ۔ انسان چھُنہٕ سُہ یُس کٲنٛسہِ گۄڈٕ رنٛدٕ دِیہِ، رنٛدٕ دِتھ وٕچھس جنابِ عالی أنٛدرٕ أمِس چھا رگہٕ کِنہٕ کِہیٖنۍ، أمِس چھا أڈجہِ کِنہٕ کِہیٖنۍ۔ امہِ چیٖز چھُنہٕ آسان وٕچھُن۔ معرفت وٲلۍ سٕنٛز أچھ چھِ آسان الگ، معرفت چہِ أچھ چھِ آسان الگ۔ تٔمِس انسان سٕنٛدِس چہرس پٮ۪ٹھ نظر ترٲوِتھٕے چھُ تران فکرِ، یہِ کمہِ قٕسمُک انسان چھُ۔ معٲفی منٛگ، بہتر گژھِ چانہِ خٲطرٕ۔ بہٕ ہٮ۪مہٕ نہٕ ناو کُس چھُ سوشل میڈیاہس پٮ۪ٹھ، کٔمۍ لیوٚکھ، کیٛاہ لیوٚکھُن تہٕ کُس کیٛاہ چھُ ونان۔ بہرحال، تٔمِس پزِ واللہ آغائے محترمس نِش گٔژھِتھ معٲفی منٛگٕنۍ، أمۍ سٕنٛدِس تتھ کلامس سام ہیٚنۍ تہٕ امیر المومنین سٕنٛدِس فرمانس، نہج البلاغہس سام ہیٚنۍ تہٕ ہر أکِس انسانس، عٲلم ٲسِن، غیر عالم ٲسِن، ہر أکِس پزِ امیر المومنین سٕنٛز قدر کرٕنۍ، تٔمۍ سٕنٛدِ کلامٕچ قدر کرٕنۍ تہٕ یِتھٮ۪ن ذاکرِ آلِ محمدن ہٕنٛز قدر کرٕنۍ۔ باقٕے والسلام ورحمۃ اللہ وبرکاتہ۔